چھُ غلام محمد لوہر، آر او آفتی۔ مےٚ چھُ تمام، أسۍ چھُس غریٖب، مےٚ چھِ زٕ لٔڑکہٕ کھار کٲمٕے کران، تِم چھِ بیکار، تِمن چھُنہٕ نہ تنخواہ، نہ چھُ کانٛہہ چیٖز، نہ چھِ تِم اَسہِ مُلٲزِم۔ وۄنۍ اوس اَسہِ کارٕبار ییٚتہِ، یہِ چھُ کارٕبار، یُس چھُ اَسہِ کھار کٲم کران۔ اَسہِ چھُنہٕ سامان، أسۍ کرہاو کانٛہہ کٲم، روزگار زینہاو۔ یہِ کیٛاہ چھِ أسۍ بناوان شاپٕچ، اَسہِ چھُنہٕ بناوان، ریٖت چھَنہٕ اَسہِ شاپٕچ دِنَس کُن، کباب سامان چھُنہٕ کینٛہہ۔ مےٚ کَرے اپیٖل برونٛٹھ، مےٚ چھُ کارڈ تہِ ووتمُت تورٕ۔ یَتھ ہسا وۄنۍ لیٚچھِ ہا مےٚ جنریٹر اکھ، بہٕ ہیٚچھِ ہا ویلڈِنٛگ کٲم، مےٚ شُرۍ ویلڈِنٛگ کٲم کرِ ہن، سرٕ کٲم ہن، بہٕ اوسُکھ وٕنکیٚس زِندٕ، بہٕ اوسُس وۄستاد پانے، بہٕ ہیٚچھناوہاکھ، مگر مےٚ چھُنہٕ سامانٕے کانٛہہ، سامان، کانٛہہ سامان چھُنہٕ ییٚتہِ۔ أسۍ چھِ مُفلِسٕے، اَنو کَتھ، رۄپیہِ ییٚلہِ نہٕ آسہٕ۔ یہِ کیٛاہ؟ یہِ چھُ ووتمُت تورٕ، مگر یہِ وُچھ مےٚ، مگر سامان چھُنہٕ پَتہ، یہِ بٔٹہِ کَتہِ، آسہِ کَتہِ۔ بہٕ ووتُس کَشتٕواڑ تہِ دۄن ترٛٮ۪ن جایَن، مگر تِمو ووٚن، ہے، یہِ کَتہِ تام کَرُن آن لاین۔ مےٚ ہسا چھِ تِم کاغذ، تَتہِ پٮ۪ٹھ چھِ واتان کاغذ میٛٲنِس ناوَس پٮ۪ٹھ یوٚت، مےٚ وٲتۍ اوترٕ تہِ کاغذ، مگر سامانٕے چھَم نہٕ پَتہ کینٛہہ، کَتہِ چھُ، کَتہِ اَنہٕ بہٕ، کیٛاہ چھُ۔ مےٚ اوس جنریٹر اَکھ ضوٚرَتھ، مےٚ اوس ویلڈِنٛگ مِشیٖن اَکھ ضوٚرَتھ، بہٕ کَرٕ ہا کاربار، مےٚ چھِ زٕ نیٚچی بیکار چھِ تِمٕے، تِم کَرِ ہن کانٛہہ کارا، ہیٚچھِ ہن، پَنُن روزگار کَماوِ ہن۔ أسۍ چھِنہٕ بے روزگارٕے ووتُن سٲری۔ صرف چھُس وۄنۍ بُڈٕ مۄہنیو بہٕ کَران کھارٕ کٲم، أتھۍ کھارٕ کامہِ چھِ لَگان، تِم چھِ یِہوٚے پَردَبا وَردَبا دِوان، بیٚیہِ پھَشا وَشا دِوان، بیٚیہِ کیٛاہ کَرن وٕنکٮ۪ن؟ وٕنہِ چھِ تِم لۄکٕٹۍ لۄکٕٹۍ، وٕنہِ چھُ اَکھ چھُ پَران بٔہمہِ، بیٛاکھ تہِ چھُ پَران دٔہمہِ، مگر بیکار چھِ سٲری۔ بٔہمہِ پاس تہِ چھُ اَکھ، کَرییَن ٹرٛینِنٛگ، گُپَن ہُنٛد ٹرٛینِنٛگ، ہُہ ویٹرنری ٹرٛینِنٛگ، تٔمِس تہِ چھُنہٕ وٕنہِ تَتھ منٛز کانٛہہ حِسابا کِتابا۔ رۄپیہِ 10 آسہِ ہن کُنہِ چلان، کینٛہہ کاربار کرہو، اَسہِ نِش چھُنہٕ کانٛہہ۔ یِمن افسرن بیٚیہِ کانٛہہ گُزٲرِش چانہِ طرفہٕ؟ میٲنۍ گُزٲرِش چھِ یِمن، بہٕ چھُس مُبارک گۄڈٕنٮ۪تھ کران تٔمِس افسرس، ییٚمۍ عباس صٲب ییٚتہِ تھوو، سٲنۍ کتھ واتنایہِ کُنہِ جایہِ۔ تہٕ بیٚیہِ چھم یہِ گُزٲرِش، بیٚیہِ اگر سون کینٛہہ سامان، کینٛہہ دٔلیٖل آسہِ ہے، مےٚ کانٛہہ کاربار آسہِ ہے، تہٕ بہٕ اوسُس أتھۍ پٮ۪ٹھ گُزارٕ کرٕ ہا، بہٕ أتھۍ پٮ۪ٹھ یہِ مٔزوٗرۍ پوٚزوٗرۍ ٲسۍ کران کھارٕ کامہِ پٮ۪ٹھٕے، تہٕ سون کارٕے چھُ یِہوٚے۔ شُکریہ سر، شُکریہ، شُکریہ۔